سہلٕے چھُنہٕ لیک وٕچھُن کینٛہہ۔ ٹرٛیک چھُ پٮ۪وان وۄکھ کَرُن۔ وٕنہِ کوٚت چھُ کھَسُن؟ ہیٚکِو تُہۍ وٕچھِتھ، ہُپٲرۍ آیہِ أسۍ ہُمہِ سایڈٕ۔ یَپٲرۍ یَپٲرۍ آیہِ أسۍ بٔنۍ بٔنۍ ژٔٹِتھ۔ ختم گٔے۔ 2 وٕہٕرۍ بعد چھِ بیٚیہِ ٹرٛیک سٹارٹ کوٚرمُت آز۔ واریاہ ختم چھِ گٔمٕتۍ۔ وٕچھو سٲنۍ منزِل کوٚت تام واتہِ، توٚت تام واتو أسۍ۔ कितना लेगा? तीसरे नाग तक। हाँ। 350 چھِ منٛگان یہِ ترٛیٚیِمِس لیکَس تام۔ گۄڈٕنیُک لیک چھُ یہِ کہِ یَتھ پٔتۍ کِنۍ، تَمہِ پَتہٕ چھِ ژور، ترٛےٚ لیک چھِ، ٹوٹل چھِ یِم ژور۔ اَسہِ چھِ بیٛاکھ پارٹی، تِم چھِنہٕ وٕنہِ نٔنی۔ ترٛےٚ کھٔتۍ أسۍ فِلحال۔ أسۍ چھِ پَکان برٛونٛٹھ۔ پَنٕنۍ پارٹی چھِ اَسہِ غٲبٕے پَتھ کُن، تِم چھِ نظرِ یِوان۔ ویٖوٲرسَن ہٲیِو تُہۍ مےٚ۔ یِم ٲسۍ تٔتھۍ کران ٹرٛیک یِمن 2 ؤرین۔ مےٚ چھُنہٕ کوٚرمُتُے یِمن 2 ؤرین۔